اکھ موموز مۄکلوو أمۍ، زٕ مۄکلٲے، شاباش۔ یہِ چھُ سُہ برٛدر ییٚمۍ زَن بِریانی چیلنجس گٔیَس کیٛاہ تام۔ ژےٚ تھوٚوُے نا ؤنِتھ، اَتھ ہا چھِ گژھان تہِ تہِ۔ شاباش۔ ریکارڈ ہا پھوٗٹ، بوٗزتھا؟ ریکارڈ پھوٗٹ۔ 5 سیکنڈ گوٚو وۄنۍ لیٖڈ۔ ژےٚ چھُے نہٕ وٕچھُن ییٚتٮ۪تھ چھِ نفر ژور چھِ وٕچھِنۍ۔ بوٗزتھا؟ نہ، نہ۔ آ، چھُ آسان فوکس کرُن ہُکُن۔ موموز پلیٹ اکھ چھِ، یعنی چِلی۔ ٹارگیٹ ٹایم چھُ 70 سیکنڈ۔ کوٗتاہ؟ کرُن چھُو تۄہہِ تَمہِ کم کم۔ تیٚلہِ نِیِو تُہۍ کوٗتاہ؟ 1500۔ اگر دوٚیمِس وِنرَس پٮ۪ٹھ، تیٚلہِ 1000۔ اگر ترٛیٚیمِس، تیٚلہِ 500۔ یہِ چھِ آپشنل۔ کُس؟ یہِ تہٕ یہِ۔ ژےٚ مےٚ اگر نہٕ یہِ فوکس چھُ ژےٚ کرُن یَتھ تہٕ یَتھ پٮ۪ٹھ، کمپلسری چھِ یِم زٕ۔ یَتھ چھِ یہِ، یہِ چھِ تُلُن۔ نہ، نہ، یہِ چھِنہٕ تُلُن کینٛہہ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نَو تہٕ 10۔ یا تھاوو أسۍ اکھ، سُہ چھُ کھٮ۪وان 50 50 مرژٕوانٛگن۔ کیٛاہ چھِ کھٮ۪وان؟ سُہ چھُ بارہمولہ تہِ ہیوٚر۔ تَتھ کیٛاہ اوس وَنان تَتھ ناو؟ یا ہیوٚر سا، مےٚ باسان کِلوٗمیٖٹر 100 تَتہِ پٮ۪ٹھ۔ سُہ ییٚتٮ۪تھ بیوٗٹھ نا یِتھَے کٔنۍ چٲنی پٲٹھۍ۔ تٔمۍ کوٚر فوکس کُکُن؟ یُکنُے یوت۔ اکھ، زٕ، ترٛےٚ، ژور۔ مگر سُہ کیٛاہ اوس کران؟ سُہ وَنَے ژےٚ بہٕ اینڈَس۔ ییٚتنَس وَنَے نہٕ ژےٚ بہٕ کینٛہہ۔ پَتہٕ گوٚو سُہ، تٔمِس آو اکھ واپس تہِ تَتہِ پٮ۪ٹھ، بۄنہٕ پٮ۪ٹھ کھوٚت سُہ اکھ واپس۔ تہِ کٔرۍ ژٕ نہٕ ژٕ کینٛہہ۔ یہِ نہٕ ژٕ سۄے چال کرکھ۔ ژےٚ مےٚ گژھان، یہِ اوس نٮ۪نٛگلاوان۔ تٔمِس کھوٚت اکھ بۄنہٕ پٮ۪ٹھے پَتہٕ واپس۔ سُہ روٚٹ نہٕ تٔمۍ ژھوٚرُے کِہیٖنۍ تَتہِ۔ ژٕ کٔرۍ زِ نہٕ تہِ کینٛہہ۔ سُہ گوٚو پَتہٕ آوُٹٕے تَتہِ نَس۔ ژٕ وٕچھ اَتھ سۭتۍ یِم ما چھِ زیادٕ، کیٛازِ گرم اگر یِم زیادٕ آسَن نا، یِم یِن ٹھنٛڈٕ چھے؟ وَن سا، کیٛاہ چھُے ژےٚ باسان؟ نہ، پیارُس، پیارُس۔ تہٕ کوٗتاہ ٹایم دِکھ ژٕ اَتھ؟ وۄنۍ کرو کوٗشِش۔ بِریانی اوسُے ژےٚ 1 مِنَٹ۔ اَتھ چھِ تَمہِ کھۄتہٕ تہِ نٮ۪صبٕے، چھُنہ؟ ییٚتٮ۪تھ گژھِ سٹارٹ تۄہہِ خٲطرٕ۔ پَکھ سا، بسم اللہ۔ ژےٚ چھی کَرُن بسم اللہ۔ اکھ موموز مۄکلوو أمۍ، زٕ مۄکلٲے، شاباش۔ یہِ چھُ سُہ برٛدر ییٚمۍ زَن بِریانی چیلنجس گٔیَس کیٛاہ تام۔ ژےٚ تھوٚوُے نا ؤنِتھ، اَتھ ہا چھِ گژھان تہِ تہِ۔ شاباش۔ ہے، وٕنہِ گٔے 12 سیکنڈ۔ کیٛازِکہِ 1500 رۄپیہِ چھِ زینٕنۍ۔ بیٚیہِ ٹرافی۔ وۄنۍ چھُ یہِ چیلنج چھُ کمپلیٖٹ کرُن۔ تہِ سا موچُک ریکارڈ چھُ 70 سیکنڈ، 21 سیکنڈ گٔے۔ شاباش۔ 25 سیکنڈ، 26 سیکنڈ، 27، 28، 29، 30، 31، 32، 33، 34، 35 سیکنڈ۔ شاباش۔ چٲرٕس۔ شاباش۔ ریکارڈ ہا پھوٗٹ، بوٗزتھا؟ ریکارڈ پھوٗٹ۔ 35 سیکنڈ گوٚو وۄنۍ لیٖڈ۔ اوٚتام کوٗتاہ اوس؟ 70۔ وۄنۍ گوٚو 35 فٔسٹ۔ دوٚیِم گوٚو 70۔ ترٛیٚیِم گوٚو 43۔ تہٕ یُس 47 وول اوس نا، سُہ اوس خبر کَتیُک، سُہ مۄکلیو۔ سُہ آسہِ وۄنۍ کٔر مےٚ اوٚتام پرابلم، بیٚیہِ کٔر مےٚ ییٚمۍ پرابلم، یہِ روٗد مےٚ پَتہٕ دٔچھِنۍ کِنۍ، مےٚ ٲس یِوان نٔرٕے۔ ژےٚ چھِ پَے سُہ کَتھ سۭتۍ أمِس ووٚن مےٚ ہُتٮ۪تھ۔ سُہ کَتھ سۭتۍ آسہِ وۄنۍ سُہ 43 سیکنڈ وول؟ سُہ آسہِ دَپان، مےٚ چھِ 500 رَٹٕنۍ۔ ژےٚ ژھُنتھ سُہ آوُٹ کٔرِتھ۔ چلو، وۄنۍ گوٚو البتہ نَنہِ، کیٛازِ اَتھ چھِنہ وٕنہِ 50 یُن بیٚیہِ۔ 50 منٛز ژھیٚنۍ کۭتیٛاہ؟ اکھ، 51 چھُ یُن۔ تہٕ یہِ اوس بوے ییٚتٮ۪ن، تُہۍ وٕچھِو کیٛاہ چھِ وَنان، کِتھ کٔنۍ کوٚر أمۍ ٹرٛاے۔ تہٕ أمۍ کٔر اَصٕل کوٗشِش کٔر أمۍ۔ یِم اَسہِ بیٚیہِ یِن، کیٛاہ چھِ وَنان، 51 یِن اَسہِ، تِم ہٮ۪کَن یہِ ریکارڈ پھٕٹرٲیِتھ، اگر نہٕ پھٕٹراوَن۔ تہٕ ژےٚ کَرو أسۍ 1500۔ مگر تَمہِ دۄہ چھُے ژےٚ بیٚیہِ رۄپیَس 1000 گالُن۔ ژےٚ چھُے نا یُن ٹرٛافی موٗجوٗب۔ ہے، 1500 موٗجوٗب چھُنہٕ۔ أمِس چھُ ٹرٛافی۔ یہِ چھُ انٹرٹینمنٹ، اَتھ کیٛاہ کَرو؟ چلو، چلو، چلو۔ یہِ 1500 تَلہٕ۔ چلو، شُکریہ، شُکریہ۔ فون چھُ، فون چھُ۔ ہے، پٔکِو ییٚتہِ بیٚہمو، ہے۔ ہے، موموز کھیٚوا تۄہہِ؟